أسۍ ٲسۍ پنجاب گژھان مٔزوٗرۍ کَرنہِ کٲشِر شٮ۪ن رٮ۪تَن، وٕنہِ تہِ چھِ واریاہ گژھان وَندَس نَرِ مٔزوٗرَن تہِ کٔرِن برکت، تٲجِر پیشَن تہِ کٔرِن برکت، مُلٲزِم پیشَن تہِ کٔرِن برکت، زٔمیٖندارَن تہِ کٔرِن برکت. اَسہِ ٲس نہٕ دو وقت کہِ روٹی مہیا کیٚنٛہہ، وۄنۍ کھولیٛاے کٔشیٖر اللہ تعالیٰ ہن برکتٕکۍ دَرواز، وۄنۍ دِژاے اللہ تعالیٰ ہن باغات، وۄنۍ دِژاو اللہ تعالیٰ ہن تِجارت، وۄنۍ دِژاے اللہ تعالیٰ ہن فراوٲنی، وۄنۍ دِژاے اللہ تعالیٰ ہن خۄشحٲلی، وۄنۍ دِژاو اللہ تعالیٰ ہن اَسہِ دیٖنار تہٕ دِرہم. اگر آز برونٛہہ ہَتھ ؤری ییٚمہِ مسجِدِ ہُنٛد خواب وٕچھاو شاید اوس ڈیڈ اِمپاسِبٕل، ہَتھ ؤری برونٛٹھ ہٮ۪کاوا سوٗنٛچِتھ کھۄڈوٕنِس اَندَر آسہِ یِژھ عدیٖب شان مسجِد، کۄیمُہَس اَندَر آسہِ مسجِد پٮ۪ٹھ مسجِد، کھۄڈوٕنِس اَندَر آسہِ مسجِد پٮ۪ٹھ مسجِد، اِسلام آبادَس اَندَر آسہِ مسجِد پٮ۪ٹھ مسجِد. آز ہَسا لٲگی أسۍ 2 کَرور رۄپیہِ، اَسہِ ہَسا چھِ نیٚبٕرۍ کِنۍ تہِ لاگٕنۍ ٹٲلہٕ، لاگہوس اِنشاء اللہ. رۄبُ العالمیٖن کَرِ کھۄڈوٕنۍ کٮ۪ن تہِ برکت، کۄیمو کٮ۪ن تہِ برکت، گامہٕ کٮ۪ن تہِ، شہرٕ کٮ۪ن تہِ، زینَن والٮ۪ن تہِ، مینَن والٮ۪ن تہِ، تٲجِر پیشَن تہِ برکت. بَڑٕ مُبارک یِمو عظیٖم یُتھ تعمیٖر چھُ عملہِ منٛز اوٚنمُت، مگر رۄب فرماوَن یِمَن توٚگ نہٕ میٲنِس سوٗزمٕتِس عملی شُکُر کَرُن، سوٗزمَکھ تہٕ یِم لٔگۍ شرابَس پَتہٕ، یِہِنٛدۍ 10 وٕہٕرۍ لٔڑکہٕ تہٕ لٔڑکی گٔے شراب چٮ۪وان، یِم چھِ اِنجَکشَن سۭتۍ پَنُن یہِ نَشہِ ختم کَران، ہَفتَس منٛز چھِکھ 7 مَران، وجہ چھُکھ آسان نَشہِ. 17 وٕہٕرۍ لٔڑکہٕ تہٕ لٔڑکی چھِ ہَفتَس اَندَر ڈِسٹِرٛک کۄلگامَس تہٕ ڈِسٹِرٛک اِسلام آبادَس اَندَر چھِ ایوریج ہَفتَس اَندَر 5 لٔڑکہٕ 7 لٔڑکہٕ مَران، چھِنا مَران؟ وجہ شراب، وجہ ڈرٛگ. یِہٕنٛزٕ لٔڑکی تہٕ لٔڑکی گٔے بد اخلٲقی ہُنٛد اِنتِہا پیش کَران، یِمَن گٔے کوچہِ بد اخلٲقی ہِنٛدۍ شِکار، یِہِنٛدۍ گَرٕ گٔے بد اخلٲقی ہِنٛدۍ شِکار. یِمَن سوزاو رۄبَن یِمو أنۍ 30,000 ساسَن ہِنٛدۍ موبایل، یِم چھِ اَمہِ پٮ۪ٹھ تِم سایٹہٕ کَران لانٛچ ییٚتہِ یِہِنٛدِس ایٖمانَس چھُ تختہٕ تہراج گژھان. یِم چھِ 2 بَجَن راتَن تام آسان بے حیٲیی تہٕ بے شرمی ہُنٛد بازار گرم کٔرِتھ، یِمَن کَتہِ میلہِ اَمُن میلیٛا؟ یِمَن کَتہِ میلہِ شانتی؟ یِمَن کَتہِ میلہِ قرار تہٕ سکوٗن؟ یِمَن کَتہِ میلہِ رٕژَر تہٕ خیر؟ یُس قوم رۄبہٕ سٕنٛز نعمت کَرِ غلط وَتہِ اَندَر اِستعمال، رۄب فرماوَن تِمَن تہِ گوٚو یِہوٚے وجہ، تِمَن روو اَمُن، تِمَن روو شانتی، تِمَن روو سکوٗن تہٕ قرار، تِمَن تٔج نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتَن شُکُر گُزٲری کَرٕنۍ. نٔتیٖجہ درٛاو اَتھ بٔستی روو اَمُن، اَتھ بٔستی روو شانتی. کٔشیٖرِ منٛز چھُ ناوٕے یُس اَصلہ وٕنکٮ۪س دُنیاہَس منٛز لَبنہٕ چھُ یِوان، تیُتھ اوس اَمنہٕ واجِنی وادی. سٲنۍ پَوُد گٔے ختم، سانہِ بٔستی ہٕنٛز بٔستی گٔے ختم، سٲنۍ گَرَن ہٕنٛدۍ گَرٕ گٔے ختم، سون اَمُن گوٚو تہو بالا، سون تِجارت گوٚو مُتٲثر، سون صحت گوٚو مُتٲثر، سٲنۍ تعلیٖم گٔے مُتٲثر، سٲنۍ باغات گٔے مُتٲثر، سون پرٛٮ۪تھ کانٛہہ فصل گوٚو مُتٲثر، سون صحت گوٚو مُتٲثر. ماجٮ۪ن ہاٹ دۄد، مالٮ۪ن ہاٹ پرٛابلِم، لۄکٹٮ۪ن ہاٹ پرٛابلِم، وجہ کیٛاہ؟ بدامنی. وجہ کیٛاہ؟ اَمنُک تہو بالا. رۄب فرماوَن ذٰلِکَ جَزَیْنَاہُم بِما کَفَرُوا، أکِس حق منٛز لٔدِو بارِ، یہِ چھُو تۄہہِ پَنٕنٮ۪ن کَرتوٗتَن ہُنٛد سزا. ظہر الفساد فی البر والبحر بما کسبت ایدی الناس، خۄشکہٕ تہٕ تٔری منٛز یُس یہِ فساد چھُ یا رسول اللہ، یہِ کیٛاہ چھُ؟ خۄشکی تہٕ تٔری منٛز ظہر الفساد فی البر والبحر بما کسبت ایدی، خۄشکی تہٕ تٔری منٛز یۄس یہِ ڈِسٹٔربَنٕس چھے، اِٹ اِز بِکاز آف می اینٛڈ یوٗ، یہِ چھِ چانٮ۪ن تہٕ میانٮ۪ن بد عملیَن ہُنٛد سزا، چانٮ۪ن تہٕ میانٮ۪ن اَتھَن ہٕنٛز کمٲے. کیٛازِ شُکُر گُزٲری تٔج نہٕ کَرٕنۍ؟